گژھٕے نہٕ موقعہٕ۔ کۄکَر رٔچھِن اوکُن پانسٕے پٮ۪ٹھ۔ حمایت رسول اللہ۔ بندن حمایت، بیٚیہِ وَن حظ اکھ سا۔ بندن حمایت، قوت شفیع امت درد مندو سوی شفیع امت سوی درد مندو سوی درد مندو۔ ونو سٲری، یُتھ نہٕ گژھن درمُندو، یُتھ نہٕ گژھن۔ سُے قۄدرتُک امان، کافل امان، نگہبان، نگہبان۔ مۄہِبو، سُے چھُ شفیق تہٕ رفیق۔ رسولِ خداے صلی اللہ علیہ وسلم خٲطرٕ کوٚرُن یہِ دیٖن تہِ پٲدٕ، یہِ دُنیا تہِ پٲدٕ۔ یعنی أمۍ سُنٛد ناو آسو نا بوزان، تِمن چھِ بخیل ونان، یِم نہٕ صلوات أمۍ سٕنٛدِس ناوَس پٮ۪ٹھ پَران۔ کٔرِو اَکھ صلوات۔ وۄنۍ پَرو صلوات جان مندو جہان۔ سٲری رٹو پنُن یتھ یہِ پٔرِو، انشاءاللہ کری سٲنِس گۄنہن از جبران۔ سٲری ونو یہِ نجات اند بندو، سُے چھُ نجات۔ صل على محمد۔ چھُ، سُے چھُ بیٚیہِ۔ آے تھووُتھ شفیع اُمت درد مندو سُے درد۔ موہبو۔ تھووُتھ شفیع نجات سُے درد مندو۔ موہبو ترٛاوِ ہے ییٚلہِ سُہ نوٗرِ حق ترٛاوِ ہے۔ سٲری ونو یہِ شفاعتُک سایہِ۔ شفاعتُک آے ترٛاوِ ہے ییٚلہِ سُہ نوٗرِ حق ترٛاوِ ہے۔ ییٚلہِ سُہ نوٗرِ حق۔ شفاعتُک سایہِ، شفاعتُک نبی تہٕ مرسل۔ سٲری ونو اُمتن ہمسایے، یہِ نہٕ۔ اَسہِ کیٛاہ کَرِ مُشکِل مُربی چھُنہٕ آسان۔ تَس کھارِ لامکان لا یزال۔ تَتہِ پنٕنۍ راہ۔ ؤنٮ۪س بیٚیہِ۔ بُلند صلوات۔ صل على محمد۔ یا رسول چھُس تنہا بہٕ، یا رسول چھُس بہٕ تنہا بہٕ۔ یِم سِر کس ونہٕ ہا بہٕ؟ یِم یا رسول چھُس تنہا بہٕ، یا رسول۔ یِم سِر کس ونہٕ ہا بہٕ؟ یِم سِر بیٚیہِ وَن حظ، بیٚیہِ وَن حظ۔ نہ حظ، گژھِ حظ، گژھِ حظ۔ وَن حظ بیٚیہِ، بیٚیہِ۔ اَدٕ کیٛاہ؟ یا رسول چھُس تنہا بہٕ، یا رسول یِم سِر کس ونہٕ ہا بہٕ، یِم سِر کس ونہٕ ہا بہٕ۔ صلوات تَگن مُبارک۔ صلوات۔ رسول خدا صلی اللہ علیہ وآلہ وسلم از طرف خدا توے۔ یِم سِر کس ونہٕ ہا وۄنۍ کرو الامان۔ شاہ سُنٛد رٹو۔ اللهم صل على محمد۔ سُے سون وسیلہ در لاحل مشکلات در۔ وَن حظ بیٚیہِ وَن۔ سُے سون وسیلہ۔ السلام کٔرِن أزۍ ییٚمہِ مجلسہِ ہِنٛدِ برکت تمامن ہٕنٛدٮ۪ن مُشکِلن آسان۔ آے سُے سون وسیلہ۔ أسۍ کس دود ونوے آگ سانیو، سُے سون وسیلہ۔ آگ سانیو، سُے سون وسیلہ۔ حقیقی چھُ یِمن مُشکِل یُن نہ پیش، تِم ترٛاوَن اَتھ ضروٗری، کیٛازِ علی مولا علیہ السلام چھُ مُشکِل کُشا، مگر پانہٕ چھُ از دۄکھلَن۔ تۄہہِ چھُو پتہ از کُس دۄہ چھُ؟ از چھِ برابر گٔمٕتۍ از تانٮ۪تھ 75 دۄہ پننِس بابس ودان، تَوَے چھُ یہِ مُشکِل کُشا از دۄکھلَن۔ وَن حظ بیٚیہِ۔ سُے سون وسیلہ۔ أسۍ کس دود ونوے آگ سانیو، سُے سون وسیلہ۔ أسۍ ناوٕ روٗدۍ زِندو، أسۍ ناوٕ تُہنٛدے۔ سٲری وَنو یہِ روٗزتن زِندو، یہِ ساتھ ہمیشہِ۔ آے، أسۍ ناوٕ تُہنٛدے۔ پننہِ پننہِ وسہٕ ؤنِو سٲری، تمامن ہٕنٛدۍ مُشکِل گژھن آسان۔ آمیٖن۔ یہِ ساتھ ہمیشہِ۔ او تہٕ کس آسہِ مان، آسمان تہِ زیرِ فرمان۔ آسمان تہِ۔ یعنی خۄداے سُنٛد معجزٕ نما علی مولا علیہ الصلوۃ والسلام۔ تمامن ہٕنٛدٮ۪ن مُشکِلن کران آسان، انشاءاللہ کرِ سانٮ۪ن دینی و دُنیٲوی مُشکِلاتن تہِ آسان۔ سُے چھُ رفیق تہٕ شفیق، سعادت مندو، سعادت مندو۔ حاجت مندن حاجت بندو، کرن حاجت مندن حاجت۔ اللہ تمام حاجات کر رہا۔ سُے چھُ رفیق تہٕ شفیق، سعادت مندو، سعادت مندو۔ حاجت مندن حاجت بندو، کرن حاجت مندن حاجت۔ یا اللہ، یِمن تمام یِم امام بارس منٛز چھِ وٕنکیٚنس حٲضِر مجلس، یِہِنٛدۍ کر تمامن ہٕنٛدۍ نام بِنام حاجات روا۔ آمین۔ یا اللہ، صالحین کٔرۍتن یِم دۄہ یا اللہ، آمین۔ اَسہِ وارٕ کارٕ بیٚیہِ روزی۔ آمین۔ یا اللہ، علمس تہٕ دیٖنس کٔرۍتن نصرت تہٕ کامیٲبی عطا۔ آمین۔ یا اللہ، خامنائی صٲب، خمینی صٲب مِشن تھٲوزِ کامیاب۔ آمین۔ مشکل کشا علی مولا علیہ الصلوۃ والسلام سون دیٖن تھٲوزِ ہمیشہِ روشن۔ آمین۔ یا اللہ، ایران کٔرۍتن کامیاب۔ آمین۔ یا اللہ، ایران کٔرۍتن کامیاب۔ آمین۔ یا اللہ، دادیو تہٕ دۄکھو نِش دیٖزِ نجات۔ آمین۔ پرٛٮ۪تھ گرا 14 معصوم علیہ السلام ہُنٛد کٔرۍزِ بجت آباد۔ آمین۔ یا اللہ، یِم یتھ مجلس منٛز حٲضِر چھِ، مرد صغیٖر کبیٖر، یِم یِمن مجلسن ہُنٛد ؤری پتہٕ اکہِ لٹہِ سنٛز کران بیٚیہِ، یا اللہ، تمامن ہٕنٛدۍ خانہٕ کر آباد۔ آمین۔ یا اللہ، سون یور کُن کٔرۍزِ از قبوٗل۔ آمین۔ بر شانِ مولا علی اکھ صلوات۔ اللهم صل على محمد۔ صٲحبو، اسہِ پروانہٕ ہوٚے کیٛاہ نہ، نہ، بہٕ چھُس رٹان، مرضی۔ چھُ کیٛاہ پرواے؟ چھُ کیٛاہ یِمن مولا آسہِ علی علیہ السلام، تِمن چھُنہٕ کانٛہہ پرواے۔ ییٚتہِ ولیمی چھَنہٕ کٲنٛسہِ کران کینٛہہ، تَتہِ گژھِ آسُن۔ ییٚتہِ پَنٕنۍ اَڑٮ۪ن غریٖب، اَڑٮ۪ن کیٛاہ تام، مگر غریٖب گژھن نہٕ تَتہِ آسٕنۍ۔ أسۍ گژھو علی مولا علیہ السلام سٕنٛدۍ حقیٖقی دوست۔ آ محبو، اَسہِ پرمان حبہِ شاہ، اَسہِ چھُ کیٛاہ پرواے؟ چھُ ہٮ۪تھ شاہ پرنٲمۍ شاہ، ہٮ۪تھ شاہ۔ الصلوٰۃ والسلام سۭتۍ پرٛٮ۪تھ جایہِ کٔرِتھ، یہِ تہِ دُنیاہَس منٛز کُس کَرِ برابری شیرِ خۄدایَس علیہ الصلوٰۃ والسلام سۭتۍ تعریٖف کَرنَس؟ یِم گٔے نہٕ برابرٕے یِم تہِ۔ تمامو یِمو تعریٖف کٔر، تِمو ووٚن، أسۍ وٲتۍ نہٕ پَتہٕ تور گوٚو یہِ اَسہِ پَرُن اوس۔ یعنی ؤری وادَن ؤنِن، یعنی گُنَن منٛز آو پَرنہٕ شیرِ خۄدایَس علیہ الصلوٰۃ والسلام سٕنٛدۍ اوٗنٹَن ہٕنٛدۍ یِم تعریٖف، تِم کاکَد آیہِ پَرنہٕ، توتہِ گٔے نہٕ مولا علی علیہ الصلوٰۃ والسلام سٕنٛدۍ تعریٖف یَتھ دُنیاہَس منٛز برابر۔ صلی اللہ۔ اللهم صل على محمد۔ وۄنۍ چھِ آز حضرت زہرا سُنٛد دۄہ آمُت۔ أمِس واتہِ آز، یَتھ چھُ وقت کَمٕے، أکۍ دِمہٕ زٕ ترٛےٚ مِصرٕ یاد دِیہِ، أمۍ سٕنٛدِ مجلِس منٛز کَرٕ شموٗلیت بہٕ تہِ، تِکیٛازِ أمۍ سُنٛد ہیوٗ دود وُچھ نہٕ یَتھ دُنیاہَس منٛز۔ حضرت زہرا سٕنٛدِ ہِش مُصیٖبت وُچھ نہٕ کٲنٛسہِ دُنیاہَس منٛز۔ دۄہَس تہِ ٲس وَدان پنٛنِس بابَس، راتَس تہِ ٲس وَدان۔ یوٚتام آز 75 دۄہ گٔے۔ اَکھ رٮ۪وایت چھِ 75 دۄہ گٔے حضرت زہراہَس پنٛنِس بابَس وَدان۔ بیٛاکھ رٮ۪وایت چھِ 90 دۄہَن ووٚدُن پنٛنِس بابَس۔ یعنی کُنہِ جایہِ چھُنہٕ نِشانہ حضرت زہرا سٕنٛدِس تَتھ مقبرَس کَرہو أسۍ سلام، تَتہِ چھُنہٕ نِشانہ کُنہِ جایہِ۔ أمۍ سٕنٛدِس مقبرَس منٛز چھِ واریاہ جایہِ ہاوان، پَیی چھُنہٕ کَتہِ چھِ جنابِ زہرا۔ اگر کانٛہہ حٲج صٲب چھُ گژھان حجَس، تَتہِ کوٚر أکۍ عٲلمَن مُجتہِدَن اَسہِ واز ییٚمہِ دۄہ بہٕ تہِ اوسُس تور، تٔمۍ ووٚن، دوٚپُن، ییٚمہِ زٔمیٖن پیٚٹھۍ گژھِ رَسَس کھۄر ترٛاوُن پَتہٕ۔ ییٚتہِ نَسا چھُنہٕ پَتہ کُنہِ جایہِ کَتٮ۪تھ چھِ حضرت زہرا۔ أمیٖر المومنین علیہ الصلوٰۃ والسلام ہسا کھٔتۍ 40 قبرٕ راتھ۔ پَیی چھُنہٕ جنابِ زہرا کَتہِ۔ وٕنکیٚس تہِ چھُ ظُلُم سُہ، کانٛہہ کٲنٛسہِ چھُنہٕ تیُتھ ظُلُم یَتھ دُنیاہَس منٛز۔ یعنی تاپھ چھُ تِمَن قبرَن لَبان، تۄہہِ آسیو وٕچھمُت پانَے، حضرت زہرا سٕنٛدِس مقبرَس چھُ وٕنکیٚنَس تہِ تاپھ۔ سٲنۍ دِل، یہِ چھِ پادشاہ کوٗر ٲسمٕژ، یہِ کم پیش آیہِ یَتھ دُنیاہَس منٛز۔ محبو، فاطمہ زہرا۔ فاطمہ زہرا۔ خاک دِسا بہٕ وَنہٕ حضرت زہرا سٕنٛدِس یَتھ دۄکھَس پٮ۪ٹھ یِم تہِ خاک مَلَن۔ تِکیٛازِ یہِ چھُ أمۍ سُنٛدُے باغ اوسمُت اَتہِ پٮ۪ٹھٕ کربلا تام۔ وٕنکیٚنَس تہِ وَدان، یہِ چھُ أمۍ سُنٛدُے باغ، أمۍ سٕنٛدے سۭتۍ چھُ یہِ۔ یِتھ پٲٹھۍ چھُ حضرت زہرا یہِ صاحبِ کلام وَدان، آز پَزِ یِمن تَتہِ خاک مَلُن، تِکیٛازِ حضرت زہرا وُچھ نہٕ کانٛہہ دُنیاہَس منٛز کُنہِ دۄہ تہِ سۄکھ۔ پنٛنِس بابَس پَتہٕ اوس سُہ پَتہٕ ماز خانَن نِش تہِ روزان۔ بابہٕ صٲبٕے تہِ پَران، تمام عٲلِم پَران۔ آے دۄکھن تہٕ دادٮ۪ن۔ بوٗزِتھ ؤنۍزیو، بوٗزِتھ پَہَن۔ بابا سُنٛد جِگر بنٛدو، لُطف بنٛدو۔ وٕچھ حظ ژٕ بدن کِتھ پٲٹھۍ اوس۔ یِم کورِ وورِ آسہٕ نا، تِمن تہِ اوس آمُت۔ وۄدُر پان اوس، بہٕ پانہٕ پَرٕ ہا ژٕ۔ کَتھ ما کَر۔